مگر بہٕ اوسُس أتھۍ جلوٗسس منٛز، أسۍ ٲسۍ جلوٗس کٔڑِتھ پکان۔ مےٚ وُچھ دُکانس پٮ۪ٹھ اکھ نفر، تٔمۍ یُتھُے آواز بوٗز نعتٕچ، تٔمۍ دوٚپ موبایل چلاو۔ راتھ تام یُس صٲب آسہِ، سُہ صٲب یی ہے۔ تٔمِس پتہٕ لالٹیٖن آسہِ ہے نِشان یا بالٹیٖن آسہِ ہے۔ یِم چھِ پتہٕ خلقن تہِ لالٹیٖنٕے ہاوان۔ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ یہِ آسہِ ہے تہِ آسہِ ہے۔ اگر بدل ذٲژ منٛز تہِ آسہِ ہے، تیٚلہِ تہِ دِیہن نظر یہِ کیٛاہ چھُ۔ یُتھُے بوٗزُن میٖلادٕچ آواز چھِ، اندر بیوٗٹھ بۄن کُن۔ مےٚ باسیو، یُس أسۍ ونان ٲسۍ، نثار تیری چہل پہل پر ہزاروں عید ربیع الاول، سوائے ابلیس جہاں میں کوئی، سبھی تو خوشیاں منا رہے ہیں۔ آز باسیو مےٚ، وُنہِ تہِ چھِ ابلیس سٕنٛدۍ اولاد موجود۔ یِمن نہٕ یہِ ہن برداشت چھُ گژھان کینٛہہ، یِم چھا نبی سُنٛد میٖلاد مناوان؟ یاد رکھنا میرے عزیزو، ان علماء سے رابطہ رکھنا، ان بزرگوں سے رابطہ رکھنا، ان مفتیان عظام سے رابطہ رکھنا۔ یِہُنٛد واز بوٗزِتھ چٲنِس دِلس منٛز نبی سُنٛد محبت بڑان آسہِ۔ یتھ مایکہِ پٮ۪ٹھ یی نہٕ ہمیشہِ محبت دِوان وولُے کینٛہہ۔ کبھی کبھی ایسے لوگ بھی آئیں گے، یِم پنٕنۍ کتھ بوٗلِتھ نبی سُنٛد محبت یژھن سانیو دِلو منٛز نٮ۪بر کڑُن۔ اور میں ہوا کی بات نہیں کرتا ہوں۔ صحاح ستہ میں، مسلم شریف میں حدیث پاک موجود ہے۔ اکہِ دۄہ کھوٚت مروان لعین، یِہوٚے کھوٚت سٹیجس، یِہوٚے لوٚگ بولنہِ، یُتھ ظٲلم انسان۔ پیٖڑِ کُس کھوٚت؟ مروان۔ اتہِ کیٛاہ لوگُن شان کرٕنۍ بیان مکۃ المکرمہ۔ خورشید صٲب، چانہِ خٲطرٕ چھُ بڑٕ اہم چیٖز۔ أمۍ لٲج شان بیان کرٕنۍ کمِچ؟ مکۃ المکرمہ، مکہ شریف۔ اتہِ کٮ۪ن روزن والٮ۪ن ہٕنٛز، اتہِ کہِ بستی ہٕنٛز۔ بڑٕ اصل چیٖز چھُنہ؟ امہِ پتہٕ لوگُن اینڈ کرُن۔ صحابی رسول ووٚتھ منٛزٕ باغ مجلس تھوٚد۔ دوٚپنس، اے مروان، یہِ کیٛاہ دٔلیٖلا چھِ؟ ژےٚ کوٚرُتھ مکُک تذکر، ژےٚ کوٚرُتھ مکہ کٮ۪ن روزن والٮ۪ن ہُنٛد تذکر، ژےٚ کوٚرُتھ مکٕچ عظمت بیان۔ کیا بات ہے، آپ نے مدینہ کا ذکر نہیں کیا ہے؟ تو پتہ چلا، اگر مکہ کے ساتھ مدینہ کا ذکر نہ ہوا تو یہ مروانی سوچ ہے، اور اگر مکہ کے ساتھ مدینہ کا ذکر ہوا، یہ صدیقی سوچ ہے۔ تالیہ چھُ۔ تُہۍ چھِوا ییٚتہِ؟ بڑٕ بیدار، بڑٕ بیدار روٗزِو۔ آز چھُ میٖلاد مصطفیٰ علیہ الصلوۃ والسلام۔ عزیزان محترم، میں اس لیے آپ کو بتانا چاہتا ہوں، تُہنٛدِس یتھ ژول گٲمِس ہیرٕ پٮ۪ٹھ بۄن تام ہیٚکن تِم تہِ مدرس بٔنِتھ، یِم تُہنٛدِ دِلہٕ منٛز ییٚمہِ میٖلادٕچ محبت کم کرن۔ ہاں، ممکن ہے یتھ پیٖڑِ پٮ۪ٹھ یی نفر، بول سکتے ہیں کبھی بھی، وہ کچھ بھی کر سکتے ہیں، مگر یاد رکھنا، یُس تۄہہِ یہِ مفتی صٲب ییٚتٮ۪تھ چھُو، یہِ چھُ ونان، ییٚمہِ ادارٕ منٛز ییٚلہِ ڈاکٹر چھِ درٛٲمٕتۍ، ییٚمہِ ادارٕ منٛز ییٚلہِ آفیسر چھِ درٛٲمٕتۍ، ییٚلہِ ادارٕ منٛز ییٚلہِ انجینئر چھِ درٛٲمٕتۍ، انشاءاللہ اب آج کے بعد اس ادارے سے مفتیان عظام اور محدثین کرام نکلیں گے انشاءاللہ۔ ؤنِو سٲری انشاءاللہ۔ یتھ بنہِ میانیو عزیزو، ضروٗری چھُ یتھ ادارٕ دپان، اسہِ ہسا بنوو یتھ دارالعلوم تہِ، اتہِ آسن دُنیٲوی تعلیٖم تہِ روزِ، مگر خاصتاً یۄس اسہِ دینی تعلیٖم روزِ، ییٚتٮ۪تھ اتہِ انجینئر درٛاو، ییٚتٮ۪تھ اتہِ پروفیسر درٛاو، ییٚتٮ۪تھ اتہِ آفیسر نیرِ، تتٮ۪تھ نیرِ وۄنۍ مفتی بٔنِتھ تہِ، محدث بٔنِتھ تہِ انشاءاللہ۔ حافظ کلام اللہ تہِ بنہِ۔ مگر میں ایک بات بتلانا چاہتا ہوں، صرف فرق یہِ، اکھ کرِ تُہنٛدِس اعتقادس کمی، بیٛاکھ ہُرایہِ تُہنٛدِس اعتقادس۔ بڑِ ؤنِو بیٛاکھ۔ ہے، بہٕ ما چھُسو ووٹ منٛگان؟ أسۍ نَے منٛگنٕے ووٹ۔ ییٚلہِ أسۍ یِمو ووٹ منٛگنہِ، تیٚلہِ گژھِ یِمن تمامن چھُٹی۔ ہاں؟ أسۍ ما چھِ منٛگان؟ أسۍ چھِو دَپان تۄہہِ یِہوٚے سبحان اللہ ؤنِو، زورٕ پہن ؤنِو۔ ہاں؟ او، جب ہم مانگنے کے لیے آئیں گے، جب ہمارا ادھر قدم ہوگا، جب ہمارا رخ ادھر ہوگا، پھر کسی کا میدان باقی نہیں رہے گا انشاءاللہ۔ مگر میرے عزیزو، ہمیں صرف اس دین کی خدمت کرنی ہے، نبی کے لائے ہوئے دین کی خدمت کرنی ہے، شریعت مصطفیٰ کی خدمت کرنی ہے۔ میرے عزیزو، میلاد کے موقع پر یہ بات اپنے دلوں میں رکھو۔ کیازِ ییٚمۍ بلال صٲبن چھُ، ییٚمۍ انتظامیہن چھُ، یِمو کمیٹی والیو چھُ مبارک قدم تُلمُت یتھ میلاد کِس موقعس پٮ۪ٹھ۔ دوٚپُکھ، أسۍ کرو اعلان، أزکہِ پٮ۪ٹھ روزِ یُس اَسہِ یہِ سکوٗل اوس، یہِ روزِ نہٕ سکوٗلٕے یوت کینٛہہ، یہِ بنہِ انشاءاللہ تعالیٰ دیٖنُک اکھ قلعہٕ تہِ انشاءاللہ۔ ٹاٹھیو، دینی تعلیٖم چھِ ضروٗرت، بڑٕ ضروٗرت چھِ۔ اَمے سۭتۍ چھُ شعوٗر یِوان، اَمے سۭتۍ چھِ سانہِ ماجہِ بیٚنہِ، چوٗنٛکہِ ماجہِ بیٚنہِ تہِ چھِ سٮ۪ٹھاہ حٲضِر، کورِ چھِ حٲضِر، یِمن تہِ گوٚژھ نا اکھ، یِمن تہِ وَنو رژھ کھنٛڈ، یِمو بوٗز نہٕ کٲنٛسہِ ہُنٛد، بہٕ وَنہٕ یِمنٕے۔ یِمن تہِ چھُ شعوٗر میلان۔ کیازِ ییٚلہِ دیٖن عام چھُ گژھان، جہالت چھِ ختم گژھان۔ پتہٕ چھنہٕ ہواہس منٛز کتھ چلان کینٛہہ۔ پتہٕ چھُنہٕ کانٛہہ ہواہس منٛز رضوی صٲب نے کتہِ چرکٲرۍ ترٛاوان کینٛہہ۔ تٔمِس چھِ آسان چرکٲرۍ تتھ ترٛاونَے، تتھ چھُکھ آسان پٮ۪ٹھٕ گنٛڈ دیُتمُت۔ عزیزان محترم، میں اپنی ان بہنوں سے کہنا چاہتا ہوں، بہٕ چھُس پننٮ۪ن ماجن بیٚنٮ۪ن یژھان ونُن، چونکہ تُہۍ چھِو دیٖنِ محمدی عربی علیہ الصلوۃ والسلامس سۭتۍ تعلق تھاوان۔ ییٚلہِ زانٛہہ کٲلۍ تُہُنٛد خاندار گرِ آسہِ نیران، ادب کِتھ پٲٹھۍ گوٚژھ آسُن؟ فرماوان، یِم گژھِ دُعا کرٕنۍ۔ کورِ کیٛاہ گژھِ کرنہِ؟ ماجہِ بیٚنہِ کیٛاہ گژھِ کرٕنۍ؟ خاندار درٛاو گرِ، یہِ گوٚژھ نہٕ روٗشِتھ نیرُن اَتہِ۔ یہِ کیٛاہ گوٚژھ نیرُن؟ ییٚلہِ خاندار درٛاو گرِ، یہِ گژھِ اَتھٕ تھوٚد تُلُن۔ حدیث پاک چھُ مسند امام احمد غالب روایتن فرمان، عزیزان محترم، اکھ شخص بڑٕ محتاج، مسکین، محتاج، أمِس نِش چھِ کِہیٖنۍ۔ فرمان ییٚلہِ گرٕ درٛاو، خاندارٮ۪ن رَنے کیٛاہ، رَنہِ کیٛاہ؟ اَتہِ چھُس نہٕ کِہیٖنۍ۔ أمۍ تُج ژھوٚرُے دیگچہِ وٲریا، یہِ تھوٚوُن دانس پٮ۪ٹھ۔ اکھ گرٛیٹنہِ پوتُر تُلُن، یہِ تھوٚوُن بیٚیِس گرٛیٹنہِ پوترس پٮ۪ٹھ، تَلہٕ تھوٚونس دٔج ترٛٲیِتھ۔ اَمہِ پتہٕ ترٛٲوٕن جاے نماز، اَتی لوگُن دُعا کرُن۔ اے رۄبا، یہِ چھِ کران دُعا، اے رۄبا، میون خاندار درٛاو نا کامہِ، میانہِ رۄبہٕ، وۄنۍ کر مےٚ تہِ عطا، ییٚمہِ سۭتۍ سون کھٮ۪ن چٮ۪ن میسر گژھِ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھِ دُعا کران، یہِ چھِ دُعا کران۔ اللہ اکبر۔ دپان یۄس گرٛیٹِنۍ پیٚٹھس پٮ۪ٹھ ٲس تھٲومٕژ، یہِ گرٛیٹِنۍ لٔج پانے پکنہِ، یہِ گرٛیٹِنۍ لٔج پانے پکنہِ۔ أمۍ کوٚڑ اوٹ نٮ۪بر، یُس دانس پٮ۪ٹھ دیگچہِ وٲر ٲس آمٕژ، اتھ آو اچانکن ماز، سمجھی آو نہٕ۔ ییٚلہِ خاندار واپس آو، أمۍ وُچھ بانہٕ بٔرِتھ، أمۍ وُچھ دیگچہِ وٲر بٔرِتھ۔ اللہ اکبر۔ یہِ دپان خاندارنہِ، یہِ کتہِ اوٚنُتھ ژےٚ؟ بھائی وۄنۍ درٛاس جنگل، یہِ کتہِ اوٚنُتھ؟ من أین ھذا؟ دپان أمۍ دوٚپُس، من رزق اللہ۔ یہِ چھُنہٕ میون رزق کینٛہہ، یہِ چھُنہٕ مےٚ اوٚنمُت رزق کینٛہہ، یہِ چھُے پروردگارن براہ راست عطا کوٚرمُت۔ عزیزان محترم، ایک اہم بات بتا رہا ہوں اس پر۔ فرماوان یہِ شخص ووٚتھ، أمۍ نیوٗ یہِ اوٹ ؤٹِتھ۔ دوان دوان أمۍ ییٚلہِ وُچھ اَتہِ بٔرِتھ آمُت، أمۍ دوٚپ کمرے ما گژھِ پھوٚل، أمۍ کیٛاہ نیوٗ یہِ کٔرِتھ؟ أمۍ نیوٗ ؤٹِتھ، أمۍ لوگ اَتھ جاڑوٗ، أمۍ نیوٗ ؤٹِتھ۔ حضور علیہ الصلوۃ والسلام یارن دپان چھُکھ، ہاے افسوس، أمۍ کیٛاہ سا نیوٗ یہِ جمع؟ اگر أمۍ یہِ یِتھے پٲٹھۍ ترٛایو، لدارت او طحنت الی یوم القیامہ، اگر نہٕ أمۍ جلدی کرے، قیامتس تام آسہِ یہِ گرٛیٹِنۍ پانے پکان۔ لہذا عزیزان محترم، میانیو جگر گوشو، عزیزو، میانیو جگر گوشو، یہِ سٲلِم گژھِ تیٚلہِ، ییٚلہِ أسۍ دیٖنی تعلیٖم عام کرو۔ بلال صٲبن ترٛوو ییٚتٮ۪تھ ادارٕ، یہِ چھُنہٕ صرف پرٛارُن 12 ربیع الاول کر یی، جنڈٕ کر لہراوو، امہِ ورٲے چھُ وۄنۍ وِزِ وِزِ یوٚتتھ یُن۔ ییٚتہِ چھِ بچہِ 10، ییٚتہِ چھِ بچہِ 20، ییٚتہِ چھِ بچہِ 100، اما توٚمُل چھُکھا؟ اما سیُن چھُکھا؟ اما تیٖل چھُکھا؟ بہٕ چھُس زٕ دارالعلوم چلاوان، کورٮ۪ن ہُنٛد تہِ، لڑکن ہُنٛد تہِ۔ ییٖژاہ مےٚ چھِ پاے، تیوٗت چھُنہٕ وۄنۍ بلال صٲبس پاے کینٛہہ۔ یہِ تہِ چھُ پکناوان، پاے کیٛازِ چھَس نہٕ؟ چوٗنٛکہِ أمِس چھِ اکھ کمیٹی تتھ پٔتۍ کِنۍ۔ مےٚ چھُ پٮ۪وان پانہٕ، مےٚ چھِ پٮ۪وان وقتس پنٕنۍ کٲم ترٛٲیِتھ بیٚیہِ سٕنٛز کٲم امہِ موٗجوٗب کرٕنۍ، خبر یہِ ما دِیہِ ادارس توٚملہٕ کوینٹل۔ میانیو عزیزو، جگر گوشو، یاد تھٲیِو، بلال صٲب یی اورٕ، یہِ بیٚہہِ ییٚتٮ۪تھ، یہ اپنے لیے نہیں، آپ کے علاقے کے لیے بیٹھ رہا ہے۔ ؤنِو میانیو عزیزو، تُہۍ ما کٔرِو مجبوٗری مفتی صٲب پگاہ بیٚیِس برونٛٹھ اَتھٕ پھٲلاونس؟ تِم معاملات گٔژھۍ نہٕ گژھٕنۍ کینٛہہ، تُہۍ گٔژھِو پانہٕ یِنۍ یوٚتَتھ۔ عزیزانِ محترم، چوٗنٛکہِ مےٚ دوٚپ، ییٚلہِ علم چھُ پھۄلان، ماجہِ نِش تہِ واتہِ علم، بیٚنہِ نِش تہِ واتہِ علم، کورِ نِش تہِ واتہِ علم، خاندارنہِ نِش تہِ واتہِ علم۔ یہِ چھُ ییٚتے پٮ۪ٹھ، ییٚمہِ ساتہٕ یِم بچہِ بٔڑۍ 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 گژھان، یہِ علم چھُ سانٮ۪ن گرن منٛز یِوان۔ اَوَے سمجھاو بہٕ یِمن، ماجہِ بیٚنہِ چھُ ساروی کھۄتہٕ زیادٕ غلط استعمال پننہِ زیٚوِ ہُنٛد کران۔ کمیُک استعمال؟ ماجہِ بیٚنی یوت نہٕ کینٛہہ، مۄہنی تہِ چھِنہٕ کم کینٛہہ۔ تہٕ بہرحال یِم چھِ زیادَے پہن کران۔ حدیثس منٛز آو، عرض آو کرنہٕ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ان فلانۃ تصوم النہار وتقوم اللیل۔ یا رسول اللہ صلی اللہ علیہ وسلم، سٲنِس علاقس منٛز چھِ اکھ خاتوٗن، یہِ نہ حظ چھَنہٕ صرف ماہِ رمضان چی یوت روزٕ کینٛہہ، بلکہِ یہِ چھِ عام نفلی روزٕ تہِ تھاوان۔ وتقوم اللیل، یہِ چھَنہٕ راتس شۄنٛگان کینٛہہ، یہِ چھِ راتس تہِ عبادت کران۔ کٔژ حظ عبادت گزار چھِ وۄنۍ؟ دۄہس فاقہٕ، راتس شب، دۄہس فاقہٕ، راتس شب۔ یا رسول اللہ صٲب، یہِ حظ عبادت سٮ۪ٹھاہ، یہِ حظ ریاضت سٮ۪ٹھاہ۔ ادٕ مسلہٕ کیٛاہ چھُ؟ فرمان، وتؤذی جیرانہا بلسانہا۔ أمِس حظ اکھ معاملہ، أمِس حظ اکھ پرابلم۔ اہن سا کران کیٛاہ؟ فرماوان، یا رسول اللہ، یہِ حظ ہمسایس پننہِ زیٚوِ سۭتۍ تکلیف واتناوان۔ بڑِ ؤنِو، یہِ چھُ ہمسایس تکلیف واتناوان۔ عبادت کُتٕچ، ریاضت کُتٕچ، روزٕ کُت چھِ، عبادت کُتٕچ، نماز کُت چھِ، مگر اَکٕے پرابلم چھس، زٮ۪و چھس نہٕ کنٹرولس منٛز۔ حضور علیہ الصلوۃ والسلام فرمو، لا خیر فیہا، أہنٛزِ اتھ عبادتس منٛز کٕہٕنۍ خٲر۔ ہی فی النار، اگر جہنمی چھو وٕچھِنۍ، یِہوٚے وٕچھو۔ یہ چھُ حض نماز پڑھ کر، عبادت کر کے، روزہ رکھ کے، شب بیداری کر کے اگر جہنمی چھو وٕچھُن، ہی فی النار، یہِ خاتوٗن چھو جہنمی۔ اللہ اکبر۔ بیٛاکھ شخص گوٚو کھڑا، دوٚپُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ان فلانۃ تصوم الرمضان وتصلی المکتوبہ۔ یا رسول اللہ، أسۍ حض لوٚگ ہوے قربان۔ بیٛاکھ خاتوٗن حض چھِ ییٚتہِ، یہِ حض چھِ صرف دۄہس پانٛژھ وقت نماز پران۔ علاوٕ چھنہٕ پران، پننہِ پانٛژھ چھِ پران۔ بیٚیہِ کیٛاہ چھِ؟ یہِ نہ حض چھنہٕ نفلی روزٕ تھاوان کینٛہہ، یہِ حض چھِ ماہِ رمضان چے یوت روزٕ تھاوان۔ بیٚیہِ کیٛاہ کران؟ وتتصدق بأسوار من أقط۔ یا رسول اللہ، صدقہٕ زکوٰۃ چھنہٕ کُنے، تٔمِس یہِ غریٖب۔ اہن حض، أمِس کیٛاہ دٔلیٖل؟ دوٚپُن، یہِ حض انان ژامنہِ پاو، أتھۍ کران نیُک نیُک، یِہوٚے بٲگراوان۔ یِتھ پٲٹھۍ ژٕ تہٕ بہٕ چھِ تٔہر کران، یہِ خاتوٗن کیٛاہ چھِ کران؟ یہِ چھِ ژامنہِ کران تٔہر۔ یِہوٚے چھِ بٲگراوان۔ یا رسول اللہ، أمِس حض چھِ کالٹی، ولا تؤذی أحدا بلسانہا، مگر زٮ۪و چھنہٕ أمۍ وتہِ پٮ۪ٹھ تھٲومٕژ۔ یہِ نہ حض کٲنٛسہِ تکلیف دِوان، یہِ نہ حض کٲنٛسہِ ایٖزا واتناوان، یہِ نہ حض ہمسایس ایٖزا، یہِ نہ حض بیٚیہِ کٲنٛسہِ ایٖزا۔ یا رسول اللہ، أمِس کیٛاہ حض متعلق ونان؟ فرمون، ہی فی الخیر، بوٗزِو، ہی فی الجنہ، اگر جنتی خاتوٗن چھو وٕچھِنۍ، یِہوٚے وٕچھو۔ تو عزیزانِ محترم، میانیو جگر گوشو، میانیو ٹاٹھیو، تۄہہِ چھُ یاد تھاوُن، یہِ دیٖن واتہِ تُہنٛدٮ۪ن گرن منٛز، تیٚلہِ ترِ پتہٕ تۄہہِ فکرِ، پردٕ تہِ چھُ اکھ اہم چیٖز۔ مےٚ چھُنہٕ یپٲرۍ صدر صٲب ہاوان، 1 منٹ وۄنۍ 2 منٹ ٹھور، زیادٕ وَنہٕ نہٕ کینٛہہ، زیادٕ پہن مہٕ کر وۄنۍ مےٚ دِ یِم کتھٕ۔ حدیث پاک بوٗزِو۔ حضور علیہ الصلوۃ والسلام سُنٛد صحابی، ناو چھُس حضرت ابن عباس، بڑِ ؤنِو رضی اللہ تعالیٰ۔ نفر چھُ بِہِتھ، حضور علیہ الصلوۃ والسلام چھِس ونان، یہِ حضور علیہ الصلوۃ والسلام سُنٛد صحابی حضرت ابن عباس چھِس ونان، ألا أريک امرأة من أہل الجنة، جنتی خاتوٗن ہاونیا؟ بڑِ ون حض، جنتی خاتوٗن۔ یہِ چھُ صحابی رسول ونان، اگر بہٕ تہِ دپہٕ ژۄلہٕ گٲمِس منٛز جنتی نفر ہاوو نا، سٲری تُلن کلہٕ تھوٚد، اما یتھ ژۄلہٕ گٲمِس منٛز کُس چھُ جنتی؟ تُہۍ چھِو سٲری جنتی۔ ہاں؟ انشاءاللہ۔ مگر ییٚلہِ بہٕ کانٛہہ خاص کران، دپان کیٛاہ تام چھُ أمِس منٛز وٕچھمُت۔ بہٕ ہٮ۪کہٕ پننہِ عقلہِ ؤنِتھ۔ مگر یُس صحابی رسول کُنہِ ساتہٕ تہِ چھِنہ ونان، تِم چھِنہٕ عقل تیٖژ کران استعمال، یوٗتاہ نبی سُنٛد ارشاد چھِ استعمال کران انشاءاللہ۔ فرمان، اے میانہِ راوی، اے مےٚ نِش بیہون والہِ، ون، جنتی خاتوٗن ہاونیا؟ أمۍ دوٚپ، اہن حض یا رسول اللہ، اہن حض اے ابن عباس، اہن حض، کیازِ نہٕ، تلہٕ حض ہاوُن۔ فرمان، أمۍ تُل پنُن اتھٕ تھوٚد، اشارٕ کوٚرُن، دوٚپُن، هذه المرأة السوداء، دوٚپُن، یۄس یہِ یپٲرۍ کرٛہنہِ رنگٕچ خاتوٗن چھِ پکان، هي في الجنة، یِہوٚے چھِ جنتی خاتوٗن۔ روے کیُتھ چھُس؟ نہیں، گورا نہیں ہے، خوبصورت نہیں ہے، سیاہ ہے، کالا ہے، خوبصورت نہیں ہے۔ مگر دپان چھُس، یِہوٚے گٔے جنتی خاتوٗن۔ أتھۍ ووٚن شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ، فرمووُکھ، سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِس۔ ییٚلہِ أمۍ دوٚپ، یہِ چھے خاتوٗن، یہِ چھِ سیاہ فام، یہِ چھے جنتی۔ اہن حض، دپان راوی حدیث چھُ تھوٚد وۄتھان، ابن عباسس چھُ یہِ یار تھوٚد وۄتھان۔ دپان چھُس، ہتہٕ حض، یہِ کٔمۍ چیٖزن بنٲو جنتی؟ بوز، کٔمۍ چیٖزن بنٲو جنتی؟ أتت النبی صلی اللہ علیہ وسلم۔ اکھ دۄہ سپدیو، ییٚلہِ یہِ خاتوٗن در خدمت جناب محمد عربی علیہ الصلوۃ والسلام آے۔ اللہ اکبر، عرض کوٚرُن، یا رسول اللہ، تس شوٹھس حض چھِ مرگی ہٕنٛز بٮ۪مٲرۍ، ادٕ مےٚ کیٛاہ کرُن؟ دوٚپُن، خۄدایس کٔرۍتو دُعا، مےٚ گوٚژھ شفا میلُن۔ بڑِ ون حض، خۄدایس کٔرۍتو، مےٚ کیٛاہ گوٚژھ میلُن؟ مےٚ گوٚژھ شفا میلُن۔ اتھ نیرِہن کۭژٕ لنجہِ، مگر بہٕ کرٕ اختصار۔ مےٚ گوٚژھ شفا میلُن، مےٚ گوٚژھ شفا میلُن۔ حضورو فرمووُس، اے خاتوٗن، إن شئت صبرت ولک الجنة۔ اے خاتوٗن، اگر مانکھ صبر کر، ژےٚ گٔے جنتٕچ گارنٹی۔ ون حض بڑِ، اے خاتوٗن، اگر صبر کرکھ، ژےٚ کیٛاہ دِمہوے؟ اگر بہٕ یُتُے ونہٕ نا، یا اگر حدیثس منٛز یِژٕے ہن آمٕژ، کۭتۍ بد اعتقٲدۍ دپن زہرے کیس نہٕ شفٲے کرنٲیِتھ۔ نہ، نہ، حضورو فرموس، وَإِن شِئْتِ دَعَوْتُ اللَّهَ أَن يُعَافِيَكِ۔ اگر ژٕ ٹھیٖکھٕے چھکھ یژھان گژھٕنۍ، تیٚلہِ تہِ نہٕ کٕہٕنۍ پرواے۔ میٲنۍ چھِ پنٕنۍ دستہِ پاک تھوٚدُے یوت۔ وَتھ چھے دۄنوَے۔ ٹھیٖک چھُیا گژھُن کِنہٕ جنتی چھُے بنُن؟ خاتوٗن وٕچھِو، دپان خاتوٗن ؤژھ، فقالت انی اصبر، عرض کوٚرُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ حض چھِ مرگی، مےٚ حض چھُ تکلیف، تس چوٹھس حض چھِ مرگی ہٕنٛز بٮ۪مٲرۍ، وَلہٕ حض بہٕ حض کرٕ تیٚلہِ صبرٕے، ییٚلہِ ژٕ مےٚ جنت عطا کرکھ۔ تُہۍ چھِو حض ییٚتہِ؟ کۭتۍ لُکھ چھِ حرام ۂرِسہٕ کھٮ۪وان، پتہٕ چھِ دپان، "وَلہٕ تتہِ وٕچھو، ییٚتہِ کرو حالا عٲش۔" تتیُک وٕچھُن چھُ واریاہ سخ۔ تتہِ ہٮ۪کو نہٕ وٕچھِتھ، تتہِ ہٮ۪کو نہٕ برداشت کٔرِتھ۔ یہِ کینٛژھا دُنیاہس منٛز برداشت گژھِ، آخرتس منٛز گژھِ نہٕ برداشت۔ خاتوٗن دپان، یا رسول اللہ، وَلہٕ حض انی اصبر، ییٚلہِ ژٕ مےٚ جنتٕچ گارنٹی چھُکھ دِوان، مےٚ چھِ گُزٲرمٕژ نٮ۪صٕف زندگی، ییٚلہِ ژٕ مےٚ نٮ۪صٕف، اہن حض، وۄنۍ چھُکھ دپان بہٕ دِمے جنت، بہٕ حض کرے تیٚلہِ صبرٕے، مگر تیٚلہِ تہِ تُل تہٕ حض دستِ پاک تھوٚد۔ بڑِ وَن حض، تیٚلہِ تہِ تُل تہٕ، بس ٲخری کتھ چھِ چلان، تیٚلہِ تہِ تُل تہٕ دستِ پاک۔ اہن سا، کیازِ ژےٚ دوٚپُتھ مےٚ گوٚژھ جنتی؟ دوٚپُن، یا رسول اللہ، بہٕ نہ حض چھے شفا منٛگان، شفا نہ حض، میانہِ محبوب، ییٚلہِ مےٚ یہِ بٮ۪مٲرۍ طٲری چھِ گژھان، انی اتکشف، دپان چھِ، یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ کلہٕ پٮ۪ٹھ حض چھِ یہِ ڈُپٹہٕ ؤسۍ پٮ۪وان، یا رسول اللہ۔ ییٚلہِ بٮ۪مٲرۍ چھِ، ییٚلہِ مرگی چھِ طٲری گژھان، یا رسول اللہ، مےٚ حض چھُ، یا رسول اللہ، امہِ ساتہٕ کلہٕ پٮ۪ٹھ یہِ سٲڑۍ ؤسۍ پٮ۪وان، یہِ ڈُپٹہٕ ؤسۍ پٮ۪وان، یہِ پردٕ ؤسۍ پٮ۪وان۔ میانہِ محبوب، وۄنۍ کٔرۍتو دُعا، بٮ۪مٲرۍ روٗزِن، تکلیف روٗزِن، مگر میانہِ محبوب، ییٚلہِ مےٚ یہِ بٮ۪مٲرۍ آسہِ طٲری گژھان، مگر کلہٕ پٮ۪ٹھ گوٚژھ نہٕ ڈُپٹہٕ ؤسۍ پٮ۪وُن کِہیٖنۍ۔ کتھ حالتس منٛز؟ بٮ۪مارِ ہٕنٛدِس حالتس منٛز تہِ گوٚژھ نہٕ مےٚ کلہٕ پٮ۪ٹھ پردٕ ؤسۍ پیوٚن۔ اہن سا، أسۍ کیٛاہ ونو یِمن پننٮ۪ن بیٚنٮ۪ن؟ اہن حض، أسۍ کیٛاہ ونو پننٮ۪ن کورٮ۪ن؟ أسۍ کیٛاہ ونو ماجن تہٕ بیٚنٮ۪ن؟ یِم صحتس منٛز چھِ، یِمن خداین خوٗبصوٗرتی، یِمن خداین حسن عطا کوٚرمُت، یِمن خداین صحت و سلامتی عطا کٔرمٕژ، تیٚلہِ تہِ چھِنہٕ تھاوان پردٕ کینٛہہ۔ دیٖنس گٔمٕتۍ چھِ بُتھِ پھِرِ کم کم جوان خدایا، کورٮ۪ن چھُ پردٕ باسان بارے گِران خدایا۔ وما علینا الا البلاغ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محترم علی محمد صٲبس چھُس بہٕ گُزٲرِش کران، یِم گُزارن سلام، تہٕ أتھۍ سۭتۍ انشاءاللہ کرو أسۍ پرچم کُشٲیی وارٕ کارٕ سٲری۔ سلاما سوزو۔